Hey habibi, wallah wallah, come to Dubai. السلام علیکم جناب محترمو، میون یہِ ریکارڈ کرنُک مقصد چھُ یِہوٚے چیٖز کہِ اَسہِ مُسلمان پَزِ وٕچھُن ییٚمہِ دُبے ہٕنٛز حالات کیٛاہ گٔے۔ ییٚلہِ تہِ زَن کانٛہہ قوم روگرداں سپدان اوس، اللہ تعالیٰ اوس سوزان تِہُنٛد پیغمبر، پَنُن کانٛہہ رُت اِنسان اوسُکھ سوزان، تِم سُدھران۔ لیکن وۄنۍ یی نہٕ کانٛہہ پیغمبر کِہیٖنۍ۔ بار بار چھِ أسۍ یِہوٚے سَمجھان۔ خاص کر بہٕ چھُس پنٛنہِ کٔشیٖرِ ہٕنٛدٮ۪ن لوٗکَن یہِ وَنان کہِ اَسہِ چھُ وٕنہِ تہِ موقعہٕ سُدھرنُک، ورنہ یُس ہسا حالت وٕنکیٚس دُبیہِ منٛز گٔے، یِہوٚے حالت ہیٚکہِ کٔشیٖرِ منٛز تہِ گٔژھِتھ۔ اَمہِ برونٛٹھ کہِ أسۍ سُدھراوو پَنُن قوم، أسۍ بَچو اَمہِ طوٗفان تہٕ یِمو خۄداے سٕنٛدِ قہر نِش۔ ییٚلہِ زَن کہِ میون ریکارڈ کَرنُک مقصد چھُ یِہوٚے چیٖز کہِ أسۍ گژھو نہٕ، اللہ تعالیٰ بَچٲوِن، یَتھ اللہ تعالیٰ سٕنٛدِ اَتھ زَدَس منٛز یِنۍ کِہیٖنۍ۔ ییٚلہِ تُہۍ وٕچھِو، یِم دُبے منٛز یِمو ٲسۍ کھُلٲومٕتۍ شراب دُکان، اَڈٕ ٲسۍ بَنٲومٕتۍ زَن ہَے غلط غلط کامہِ ٲسۍ کَران۔ اور وٕنکیٚس وٕچھو أسۍ کٔشیٖرِ منٛز ڈرٛگسُن میوٕ کاربار چھُ، باقیَن باقیَن کاربار۔ اللہ تعالیٰ دِیِن اَسہِ ؤنِتھ بوزُن، اَمُن کَرُن۔